بچہِ۔ أمِس چھُ پروردگار سٕنٛدِ، أمۍ سٕنٛدِ ماجہِ ہٕنٛدیو پِستانو منٛزٕ دۄد۔ اتھ منٛز چھُ پروردگار ذکر کران۔ کیٛاہ؟ خۄدایا ہیٚچھناوان دایہِ تربیت ہیٚچھناوان دایہِ تربیت۔ چون دۄد، چون تِپل۔ اما معمورا نتہٕ کٔمۍ زٮ۪ونُے دَدٕ دامس نتہٕ کٔمۍ ییٚلہِ کانٛہہ لۄکُٹ بچہٕ آسہِ، تٔمِس چھِ دۄدٕ، تۄہہِ چھُ وَنُن اَوَے دۄدٕ دام۔ دۄدٕ چھُنہٕ کینٛہہ، دَدٕ۔ دال، واو، دال، الف، دال۔ دال، الف، دال۔ نتہٕ کٔمۍ زٮ۪ونُے دَدٕ دامس۔ خۄدایا، نتہٕ کٔمۍ تِمن، یِم زٮ۪وان چھِ جنگلن منٛز۔ سہس چھِ سٕہہ بچہِ زٮ۪وان۔ یا یِمن جانورن چھِ پنٕنۍ بچہِ زٮ۪وان، اَوے یِم تہِ چھِ وَنان دَدٕ دامس۔ نتہٕ کٔمۍ زٮ۪ونُے دَدٕ دامس۔ تِمن کُس چھُ کران؟ اکھ صلوات علی محمد۔ ییٚتہِ چھِ اَسہِ آسان بچہِ ہنہٕ پٮ۪وان، أمِس چھِ داے یِوان، یۄس أمِس دۄدٕچ تربیت چھِ۔ خۄدایا، نتہٕ کٔمۍ زٮ۪ونُے دَدٕ دامس تِمن، یِم جنگلن منٛز پٲدٕ چھِ گژھان، یِم جنگلن منٛز یِمن جانورن پنٕنۍ بچہِ چھِ پٲدٕ گژھان۔ خۄدایا، یِمن کُس چھُ تعلیٖم کران اَتھ دۄدٕ دامس؟ زٮ۪ونُے دَدٕ دامس، یِمن زٮ۪و وۄنۍ دۄدٕ دامسٕے۔ دۄدٕ؟ تعلیٖم کر دۄدٕ۔ خۄدایا، یہِ چھِ چٲنی عظمت تہٕ قۄدرت، یِم یِمن بچن چھِ سیر کران، یِم یِمن بچن چھِ دۄدٕ دامٕچ تعلیٖم۔ مگر أمِس کیٛاہ پروردگارن، أمِس سانہِ ماجہِ بیٚنہِ کورِ چھِ تیٖژاہ عظمت تہٕ پروردگارن دِژمٕژ۔ کِتھ پٲٹھۍ چھُ یہِ دۄد بناوان؟ اکھ صلوات علی محمد۔ یہِ بابا سٕنٛدِ پٲٹھۍ خوٗنس شیٖر، یہِ ؤنۍتو بیٚیہِ خوٗن، شیٖرس بیٚیہِ۔ یہِ ؤنۍتو قۄدرتا۔ خۄدایا کران چٲنی قۄدرت۔ یہِ چھُ پروردگار سٕنٛز عظمت، یہِ چھُ پروردگار سٕنٛز قۄدرت۔ زکات پیش کرنہٕ خٲطرٕ۔ کیٛازِ مُسلمانن ہُنٛد چھِ وَنان، کیٛازِ آز اوس معراج برابر وزن آو۔ پٔرِو بُلند صلوات۔ بشیرو شکر چھلہٕ۔ أمِس رحمت، أمِس وَنَن وٲلِس حکیٖم عظیٖم صٲبَس، اَسٕنٛدِس روحَس پٮ۪ٹھ پٔرِو بیٚیہِ، مرزا صٲبنِس روحَس بیٚیہِ، مُصنِفَن ہٕنٛدٮ۪ن روحَن پٮ۪ٹھ بیٚیہِ، یِمو پرٛانٮ۪ن مُصنِفو مرثی بَنہِ، یِمو گُزٲرۍ تِہنٛدٮ۪ن روحَن پٮ۪ٹھ تِہُنٛد اموات اسلاف ہٮ۪تھ بُلند اکھ صلوات۔ یہِ حض ؤنۍزیو پروردگار، پروردگار۔ ییٚلہِ اوٚن سُہ زُبداے انبیاء پروردگار۔ کِہیٖنۍ چھُنہٕ تَگان پَرُن۔ ییٚلہِ بہٕ تھکہٕ، تُہۍ دِیِو تٔتی تھپھ۔ ییٚلہِ بہٕ تھکہٕ، تٔتی دِیِو تُہۍ تھپھ۔ توٚتام دیٖزیو نہٕ تھپھ وپھ۔ تُہۍ بُلند اکھ صلوات۔ تۄہہِ باسیو بہٕ تھوٚکُس تہٕ تُہۍ رٔٹۍزیو مِسرٕ۔ ییٚلہِ اوٚن سُہ زُبداے انبیاء پروردگار۔ وۄنۍ اگر یہِ مِسرٕ سٲری رَٹن، یہِ کۭژاہ آواز بٔڑ نیرِ ہا۔ پٔرِو بُلند اکھ صلوات۔ ییٚلہِ اوٚن سُہ زُبداے انبیاء پروردگار۔ شور باسہِ تَمہِ۔ اگر اَسہِ تہِ آسہِ ہے یہِ پٔزۍ پٲٹھۍ پرزنومُت چھُ کیٛاہ، أسۍ آسو راتھ دۄہ درود یِہنٛدِس شانس پٮ۪ٹھ۔ اکھ صلوات فرماو۔ ییٚلہِ اوٚن سُہ زُبداے انبیاء پروردگارن، یِمن زو لوٚب روزگارن۔ لوٚب شیراز۔ پَر صلوات۔ میانہِ کھۄتہٕ ذہن نشیٖن مولا تُہۍ، کیٛازِ تُہۍ چھِو آسان پانہٕ سۭتۍ خبر کیٛاہ پَرُن۔ أمۍ ووٚن، ییٚلہِ اوٚن سُہ زُبدَے انبیاء پروردگارن، ییٚلہِ اوٚن سُہ، لفظ تھٲیزیو یاد، ییٚلہِ اوٚن سُہ زُبدَے انبیاء پروردگارن، شیراز لوٚب روزگار۔ اَکھ صلوات پَر۔ أمۍ چھُ ووٚنمُت، خدا ؤلِن رحمت یِمن مرثی، یِمو یِم مرثی پَرِمَژ چھِ، یَتھ منٛز اَکھ مرثی چھِ مرزا ابوالقاسم، یُس پَران اوس حاجی غلام مصطفیٰ صوفی صٲب، تَسٕنٛدِس روحَس پٮ۪ٹھ سوزو گۄڈٕ بُلند اَکھ صلوات۔ اَتھ منٛز چھُ مِصرٕ، آو پٮ۪ٹھ زٔمیٖنَس زین العابدین، عٲبدن ہُنٛد زُبدٕ نہٕ کینٛہہ، زُبدہ۔ شیٖریٖن۔ زُبدٕ ؤنِو نا۔ زُبدہ، اَوَے زیٖنت ہا لوٚب آسمان۔ اَوَے۔ تٔمِس کیٛاہ وَنُن؟ تٔمِس چھُ وَنُن مضموٗنِ شیٖر۔ گٔے شیٖریٖن۔ زُبدٕ چھِ وَنان تَتھ، ییٚلہِ دۄد چھِ أسۍ اَنان، اَمِچ زیٖنت کۄس؟ کۄس؟ یَتھ أسۍ وَنان چھِ مَلٲے۔ اَمِچ زیٖنت چھِ یِہوٚے۔ اَمِچ زیٖنت چھِ، عٲبدن ہٕنٛز زیٖنت چھِ ژوٗرِم اِمام، اِمام زین العابدین۔ انبیاءن ہُنٛد زیٖنت چھُ رسوٗلِ خدا صلی اللہ علیہ وسلم۔ دۄدٕچ زیٖنت چھِ مَلٲے، اَتھ چھِ وَنان زُبدہ، اَتھ چھِ وَنان زُبدہ۔ عٲبدن ہُنٛد زُبدہ کُس؟ عٲبدن ہُنٛد یُس عابدیٖنن ہُنٛد سردار چھُ، سُہ کُس چھُ؟ ژوٗرِم اِمام۔ مگر یُس وۄنۍ انبیاءن ہُنٛد سردار، سُہ کُس؟ اَوَے چھُنہٕ وۄنۍ ییٚلہِ اوٚن سُہ زُبدَے انبیاء، انبیاءن ہٕنٛز زیٖنت رسوٗلِ پاک صلی اللہ علیہ وسلم۔ مگر أمۍ کیٛاہ کوٚر؟ دۄد چٮ۪ونُے اعجاز بُزرگ وارن۔ وارن، بُزرگ وارن۔ ہو بُزرگ وارن۔ آو نہٕ دردم دوا۔ دپان دۄد بنیو نہٕ کٔمِس؟ پیغمبر اکرم صلی اللہ۔ کِہیٖنۍ بنیو نہٕ۔ ییٚلہِ زاو بدُنیا آو، ییٚلہِ زاو بنیو سُہ ترٛٮ۪ن دۄہن۔ ییٚلہِ اَتہِ چھُ رٮ۪واج عربس منٛز، ییٚلہِ زٮ۪وان اوس کانٛہہ، أمِس ٲس پتہٕ داے یِوان، یۄس أمِس دۄد ٲس۔ مگر عالمہٕ پیغمبرس آو نہٕ۔ ییٚلہِ زاو تہٕ کینٛژھن دۄہن، کینٛژھن سپُن نہٕ کینٛژھن۔ یہِ ؤنۍزیو تس کیُتھ حٲصِل، تس کیُتھ دۄد چیوٚن، تس کیُتھ دۄد چیوٚن۔ حٲصِل کٔمِس خٲطرٕ؟ جناب رسول۔ ییٚلہِ زاو سپُن نہٕ کینٛژھن۔ کٔمِس؟ جناب ٲسٕس نہٕ یِوان کانٛہہ دۄدَس دۄدٕ موجا، تِکیٛاہ أمِس چھُ موٗدمُت پنُن باب۔ کیٛاہ ییٚتہِ رچھن واتیٛاہ اَسہِ؟ دَپان دۄدٕے دیُتُکھ نہٕ۔ کٔمِس؟ تان کیٛاہ گوٚو؟ تُہۍ چھِو زانان، 24 رجب۔ 24 رجب کیٛاہ چھُ؟ 24 رجب کیٛاہ چھُ؟ خیبر فتح کوٚرمُت۔ 25 رجب کیٛاہ؟ وفات سید۔ 27 رجب کیٛاہ؟ وفات ابو طالب۔ کُس ابو طالب؟ اَدٕ دیُت پنٕنۍ ماجہِ جوش ابو طالبس، دیُت پنٕنۍ ماجہِ جوش ابو اَدٕ دیُت پنٕنۍ ماجہِ جوش، وٕچھو بَران آیہِ سۭتۍ۔ دۄدٕ بَبہٕ۔ وۄنۍ کٔمۍ روٚچھ؟ وۄنۍ روٚچھ لولہٕ سان حضرت ابو طالب۔ تان کیٛاہ اوس کران؟ اوس کران داے، داے اننس اوس کران۔ جایہِ جایہِ پھیران۔ دَپان جایہِ جایہِ چھُ پھیران۔ دِیَس یانہِ تام دۄدَس لٔج سُہ دگ۔ سُہ معصوم اعجاز حارث۔ بہٕ وَنو زٕ وَتھ پننِس۔ اللہ اکبر۔ وۄنۍ کیٛاہ کوٚر؟ دَپان، یہِ اوس عالمُک پیغمبر جناب۔ کیٛازِ أمِس چھُنا وَنُن شیٖر، دۄد۔ ییٚلہِ گۄڈٕ چھِ بَچہِ دَپان، أمِس کیٛاہ دِوان؟ مگر حضرتن کیٛاہ کوٚر شیرِ خۄدایَس؟ تہِ تَتہِ حضرتن پنٕنۍ زبان ژٕٹٕنۍ یِتھِس شاہس۔ طفلِ امامت چووُن شیرِ نبوت۔ توٚتام کھوج پننہِ چشمہ مبارکہ علی مرتضیٰ علیہ السلام۔ کتہِ؟ خانہ کعبس منٛز، یوٚتام نہٕ زبان ژٕہٕنۍ کٔمۍ سٕنٛز؟ رسول خدا صلی اللہ علیہ وسلم۔ وٕچھِو کِتھ پٲٹھۍ چھِنہٕ ادٲیگی کٔرمٕژ۔ ہاں، جناب رسول خدا سُنٛد زین تہِ ووٚنُن، مولا سُنٛد زیُن تہِ ووٚنُن۔ وۄنۍ ووٚنُن، دوٚپُن، وَنان امام حسین کِتھ پٲٹھۍ زاو؟ بہٕ لَگہٕ بَلاے یَتھ پَنَس۔ کِتھ پٲٹھۍ ووٚنُن؟ مرتبہٕ امام حسین کرمو تقریر۔ وُنہِ اوس در بطنِ مادر۔ دوٗرِ عدن سُہ دوٗرِ عدن۔ کوٚر از أمِس سفر رسول مختارن۔ ہے، دوٚپ دٮ۪دِ فاطمس ٲسۍ تباہ۔ کوٗرِ ٲے، مےٚ پتہٕ ذلیل فرزندا، ماہِ مُنیرا، دیٖزٮ۪س نہٕ دۄد رٮ۪تس تام، یوٚتام واتنوونَے بہٕ زَنہِ۔ بہٕ وَنو زُو کٲلۍکٮ۪تھ چھُنا دۄہ، ولادتٕکۍ دۄہ۔ وۄنۍ کیٛاہ کوٚر امام حسینن؟ بوٗزِو، اَدٕ ییٚلہِ زاو تٔمۍ چھُ کربلا کوٚرُن آباد۔ مدیٖنہٕ گوٚو ویران، کربلا کوٚرُن آباد۔ کر کوٚرُن کربلا آباد؟ ییٚلہِ روزِ عاشورا ووت۔ کورِ مول۔ بہٕ چھُس دَپان، کِتھ پٲٹھۍ آسہِ ہا درٛامُت؟ کِتھ پٲٹھۍ آسہِ ہا اِمام حُسین درٛامُت؟ تٔمۍ ہٕنٛزِ قبرِ پٮ۪ٹھ ییٚلہِ ووتمُت آسہِ ہا، بابا ساتن سارا یِم بے اولاد، تِمن کر اولادِ صالحہ عطا۔ خدایا، یِم بیمار، شفیع منٛز سُہ ژوٗرِم امام، یُس سجروُن زین۔ شفیع منٛز سُہ علی اکبر، یس بیمار فاطمہ ووٚن، بایہِ ژٕ یِکھٕ واپس۔ دوٚپنس، ییٚلہِ بہٕ یِمے واپس، ژٕ تہِ نِمتھ کربلا۔ ژٕ تہِ نِمتھ کربلا، ییٚلہِ أسۍ تورٕ مہراز۔ ژٕ تہِ نِمتھ کربلا۔ سۄ ما آسہِ آز وطن وٕچھان۔ خدایا، یِم بے اولاد، تِمن کر اولادِ صالحہ عطا۔ ییٚلہِ مریض بیمارن بخش شفا۔ مگر أکِس أکِس آو وۄتھ وَدنَس۔ دَپان، صبر بوے، تشنہ تہٕ گُرُسنہٕ روٗد۔ دوٚپُس، صبر بوے لوٚگ۔ دَپان، بَلایا لَگایا تَتھ۔ صبر بوے، گُرُسنہٕ روٗد۔ تشنہ تہٕ گُرُسنہٕ۔ صبر بوے لوٚگ۔ بادشاہ۔ سُہ تَسُنٛد تَتہِ کیٛاہ اوس کران علی اصغر؟ ییٚلہِ دۄد تہِ بنیو علی اصغرس۔ ییٚلہِ ترٛیش تہِ بنے علی اصغرس۔ اے پوٚترٕ ماجو، یہِ کَتھ بوٗزِتھ۔ یہِ عالم چھُ پوٚترٕ ماجن بوٗزِتھ۔ ییٚلہِ کِہیٖنۍ بنیو علی اصغرس۔ ییٚلہِ کِہیٖنۍ بنیو۔ دَپان پوٚترٕ ماجہِ روٚٹ کۄچھِ منٛز۔ پوٚترٕ ماجہِ روٚٹ کۄچھِ منٛز علی اصغر۔ وۄنۍ کُس وٕچھِ، بہٕ وٕچھِ تہِ پٔنڈی والو۔ کیٛاہ اوس کران علی اصغر؟ اوس کَنہِ ہٕنٛدٮ۪ن أچھِ پھیران۔ اوس کَنہِ ہٕنٛدٮ۪ن أچھِ پھیران۔ علی اصغر اوس دوران۔ امام حسین ووٚنُس، چھُنا حیفا؟ بس چھِ ژٕ دارِ زِندٕ وٕنہِ۔ ژٕ مَرَکھ برونٛٹھ کَنہِ۔ حق وٕنہِ دارِ کربلا۔ محمد رسول، مےٚ چھُنہٕ تَگان وَنُن، مگر تُہۍ چھِو صاحبِ معرفت، صاحبِ اولاد یَتھ مجلِس منٛز۔ خۄدا تھٲینو پوٚترَن ہُنٛد سایہِ بحال۔ بیٚیہِ تھٲینو سۄ جاے۔ ییٚلہِ بہٕ اَتھ جایہِ ووتُس، یہِ چھُ امام حسین۔ بہٕ نَے پیوس پتھر تَتٮ۪ن۔ بہٕ نَے پیوس پتھر کَتٮ۪ن۔ دوٚپُن، یہِ چھُ مقامِ علی اکبر۔ دوٚپُس، اَتٮ۪ن کیٛاہ مُصیٖبتھا؟ اَتٮ۪ن کیٛاہ مُصیٖبتھا؟ دوٚپُن، أتھۍ جایہِ آو تیٖر علی اکبر نِش۔ دَپان، ییٚلہِ علی اکبر درٛاو، طاقت اوسُس نہٕ۔ پھیٖرِتھ آو نٮ۪بر۔ کَتھن اوسُس نہٕ طاقت۔ ییٚلہِ واپس درٛاو، امام حسینَس ووٚن، بابا، بہٕ نیرا؟ دوٚپُس، پوٚترا، کیٛاہ چھُکھ میٛانہِ کھۄتہٕ ووٚتھمُت پننہِ وۄٹہِ؟ بابا، بہٕ نیرے۔ خۄدا ؤنِو سُہ جاے، کیٛازِ أچھن تل چھُ یِوان سُہ منظر، سُہ مُقام۔ یِمن دٲرِتھ تہِ آسہِ یِوان أچھن تل، یِمو وُچھمُت آسہِ۔ یِمو نہٕ وُچھ، خۄدا ہٲوِنو أچھو۔ خۄدا ہٲوِنو أچھو۔ محمد رسول۔ کیٛاہ کوٚرُن، کیٛاہ مُصیٖبت؟ بابا، بہٕ نیرا؟ دوٚپُس، نیر۔ دَپان، ییٚلہِ درٛاو علی اکبر، پتہٕ پتہٕ چھُ امام حسین پتہٕ۔ پتہٕ پتہٕ چھُ امام حسین۔ علی اکبرن دِژ پتھ کُن نظر، بابا، ژٕ کیٛازِ مےٚ پتہٕ پتہٕ پکان؟ دوٚپُن، پوٚترا، ژٕ کیٛازِ آسکھ میٛانہِ مٲسہِ؟ پتہٕ آسی پانس ہیوٗ گوٚبرا۔ آز آو مےٚ یہِ پوٚتُر دود کوٗتاہ سخت۔ درٛاو۔ علی اکبرن دیُت اَلو۔ بابا، مےٚ کوٚرُے جان فدا۔ ترٛیشہِ دۄہہِ ژوٚٹمَس جگر۔ عالم دِوان، امام حسینس چھِنہٕ وَتھٕے یِوان۔ گاہے چھُ کھووُر نیران، گاہے چھُ دٔچھُن نیران۔ جناب زینبس ووٚنُن، دوٚپُس، یا زینبا، ژٕ اَنَکھ مےٚ یہِ ذوالجناح۔ بہٕ وٕچھٕ یہِ جوان کَتہِ اوس۔ اے بابا، اوس وَتھ وَتھ۔ ییٚلہِ اَتھے اوسُس یِوان، ییٚلہِ اَتھے اوسُس یِوان، عالم دیُتُن، اے صبحٕکہِ تارکہٕ لوٗسکھٕ۔ اے پوٚترا لوٗسکھا، اے لوٗسکھا۔ پتہٕ وَنُن ما چھُے کینٛہہ؟ دوٚپنَس، بابا۔ دوٚپنَس، بابا، بابا، مےٚ چھُ تمنا۔ پتہٕ کیٛاہ تمنا چھُے؟ دوٚپنَس، بابا، ییٚلہِ أسۍ مدیٖنہٕ درٛایہِ، یہِ چھُنا یِہوٚے دۄہ، یہِ چھُنا یِہوٚے دۄہ۔ أسۍ درٛاے نا مدیٖنہٕ امام حسین، أسۍ درٛاو نا علی اکبر۔ دوٚپنَس، ییٚلہِ أسۍ مدیٖنہٕ درٛایہِ، مےٚ ٲس بٮ۪مار بیٚنہِ پتہٕ پتہٕ پکان۔ دوٚپنَس، وۄنۍ؟ دوٚپنَس، بہٕ وٕچھٕ ہا سۄ اَکہِ لٹہِ پنٕنۍ بٮ۪مار بیٚنہِ۔ دوٚپنَس، پتہٕ؟ دَپان، تۄہہِ ہاے موج کیٛاہ کوٚر؟ دَپان، امام حسینس اَتھس کُن ترٛٲوٕن نظر۔ دوٚپنَس، پتہٕ وٕچھ یَتھ اَتھس کُن۔ اَتہِ وٕچھِن پنٕنۍ بٮ۪مار بیٚنہِ۔ دَپان، أتھۍ وَتہِ پٮ۪ٹھ چھُ پیاران۔ بیٚیہِ ما چھُے وَنُن کینٛہہ؟ دوٚپنَس، میٛٲنۍ سلامٕے تہِ مۄکلٮ۪ن۔ بیٚیہِ ما چھُے پتہٕ وَنُن؟ دوٚپنَس، یَتھ جِگرَس چھُم نیزٕ سڑیومُت۔ نیزٕ سڑیومُت نٮ۪بر۔ دَپان، امام حسینن کیٛاہ کوٚر؟ نیزَس کٔرٕن کَتھ، نیزٕ چھُنہٕ نیران۔ دَپان، کوٹھۍ دِتِن زٔمیٖنہِ مُبارک، زٔمیٖنہِ دِتِن زانوِ مُبارک، دۄنوَے زانوٗ دِتِن۔ دۄیو اَتھو کٔرٕن تھپھ۔ نہ کیٛاہ کوٚر؟